اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ٹاٹھیو بچو۔ سون سبجیکٹ چھُ انگلش، کلاس 8۔ ٹاپک چھُ سون لایف۔ تہٕ اَمیُک کینٛہہ ریمیننگ پارٹ چھُ وُنہِ، یہِ پَرو أسۍ آز کہِ وِنٛڈ چھُ کران، یُس یہِ ہوا چھُ، یہِ چھُ کران سوال کینٛژن چیٖزن کہِ لایف کیٛاہ گٔے، زندگی کیٛاہ چھِ۔ تہٕ مُختٔلِف چیٖز چھِ أمِس پننہِ پننہِ اندازس منٛز اَمیُک جواب دِوان۔ وۄنۍ ووت یہِ زٔمیٖنَس نِش، أرتھَس نِش۔ تہٕ ؤلِو أسۍ پَرو یہِ کہِ أرتھ کیٛاہ آنسَر دی وِنٛڈَس اَتھ سوالَس۔ The wind, tell me what's life? The earth. Wind چھِ سوال کران، what's life? أرتھ چھِ أمِس رِپلاے کران یورٕ، why are you getting into these matters? They will make you mad. گۄڈٕنیتھٕے چھِ أرتھ أمِس واپس نصیحت اکھ کران کہِ ژٕ کیٛازِ چھُکھ یِمن معاملن منٛز یوٗت ڈیٖپ گژھان، یِم یہِ سوال کرُن، یہِ بنٲیی ژےٚ میڈ، یہِ کٔری ژےٚ پاگل۔ But since you have asked, listen. وۄنۍ ییٚلہِ ژےٚ سوال کوٚرُتھ تہٕ بوز۔ For me, life is love. مۄختصر جواب دِوان چھِ أمِس أرتھ وِنٛڈَس کہِ مےٚ نزدیٖک یُس لایفہِ ہُنٛد مقصد چھُ، لایفہِ ہُنٛد معنی چھُ، life is love. یہِ ہسا چھُ یہِ پیار محبت، affection, the flow of affection which these numerous lives are drinking. یِم ہسا ییٚتہِ بے شُمار یِم زُو زٲژ چھِ، سُہ ایفیکشن چھِ اکھ أکِس سۭتۍ تھاوان، یا ییٚمہِ منٛز چھِ تِم سپرِنٛگٕس وۄپدان، تِم فٕلاوٲرٕس چھِ، تِم فرٛوٗٹٕس چھِ گرٛو کران، تِم کُلۍ چھِ گرٛو کران، تِم زُو زٲژ، کۭژاہ زُو زٲژ چھِ کران، یِم چھِ یُس یہِ مےٚ پانَس اَندَر یُس یہِ ایفیکشَن چھُ یِمَن نسبت، یہِ چھُس بہٕ بٲگراوان یِمَن منٛز۔ Whatever water I get from the clouds, rivers and streams, I store it inside me in pure trust and distribute it among the thirsty. یِہوٚے یُس یہِ کلاوڈن نِش، رِوٲرسن نِش یا سٹریٖمن نِش بہٕ یہِ آب چھُس پانس اندر سماوان، یہِ چھُس بہٕ سٹور کران پانس اندر، پتہٕ چھُ بہٕ ڈسٹربیوٗٹ کران یہِ تِمن منٛز یِمن امِچ نیٖڈ چھِ آسان، یِم تھرسٹی آسان چھِ، یِم تریشہِ ۂتۍ چھِ آسان۔ یِمَن چھُس بہٕ یہِ بٲگراوان، بہٕ چھُس یِم چاناوان یہِ ترٛیش۔ Thus for me, taking and giving is true life. مےٚ نزدیٖک چھِ ٹیکِنٛگ اینڈ گِوِنٛگ اَکھ بہتریٖن لایف ہُنٛد، لایف چھِ یِہوٚے کہِ أسۍ کَرو ٹیکِنٛگ اینڈ گِوِنٛگ۔ یِہوٚے ہسا چھِ مےٚ نزدیٖک لایف۔ تہٕ یہِ سوال بوٗزِتھ ووٚن أمۍ، یہِ جواب بوٗزِتھ وِنٛڈ یُس چھُ، أمۍ بوٗز أمۍ سُنٛد یہِ جواب أرتھَس نِش کہِ میٛانہِ نظرِ منٛز ہسا چھِ taking and giving is life for her. True life ہسا چھِ یِہوٚے۔ تہٕ کیٛازِکہِ بہٕ ہسا چھُس یِم تہِ کنسِڈر کران پننہِ جایہِ کہِ بہٕ ہسا چھُس مَدر، تمام یِم تہِ لایِوٕز ییٚتہِ چھِ، یِہٕنٛز مَدر چھُس بہٕ، یَتھ أسۍ وَنان چھِس، یُس زٔمیٖن چھِ، یہِ ہسا چھِ سٲنۍ مٲج۔ یہِ چھِ یِہوٚے تصوُر دِوان اَسہِ کہِ ماجہِ ہٕنٛز کٲمٕے چھِ سِمپیتھی۔ یہِ ہسا چھِ آسان اَمہِ سِمپیتھی تہٕ ایفیکشن۔ ماجہِ ہٕنٛز کٲمٕے چھِ پنٛنٮ۪ن اولادن خٲطرٕ سِمپیتھی، ہمدردی۔ یہِ ہسا چھِ ساروی کھۄتہٕ بیسٹ گِفٹ آف لایف آسان چھِ مَدر۔ تہٕ بہٕ ہسا چھَس یِمن ہٕنٛز مٲج۔ تہٕ میون مقصد چھِ لایفہِ ہُنٛد یِہوٚے کہِ لایف گٔے کہِ ییٚلہِ ہسا أسۍ ٹیکِنٛگ اینڈ گِوِنٛگ، یہِ اَسہِ نِش چھُ، یہِ اَسہِ نِش واتان چھُ، رَٹان چھِ أسۍ، پَتہٕ یہِ أسۍ واپَس کٲنٛسہِ دِمو، بِلکُل پیُور ٹرٛسٹ سان کَرو ڈِسٹرٛبیوٗٹ، یہِ ہسا چھِ ٹرٛوٗ لَو۔ true meaning of life. اَمہِ پتہٕ چھِ گژھان کٲم، اَمہِ پتہٕ چھِ گژھان کٲم، یہِ ہسا وِنٛڈ یُس چھُ، یہِ چھُ ایٚگزاسٹ گژھان تہٕ بیٚیہِ چھِ کینٛژھا کَنفیوٗز تہِ گژھان یہِ۔ یہِ چھُ کران کٲم، یہِ چھِ کینٛژھا یہِ سمجھان، she comprehends something, meditating on، یہِ چھِ یعنی کہِ ڈیٖپلی لٔج وۄنۍ یہِ سونٛچنہِ، what she understood and trying to forget what she didn't، کہِ أمۍ کیٛاہ سمجھ اَتہِ وۄنۍ لایفہِ مُتعلِق، کیٛاہ پَزِ مےٚ یاد تھاوُن، کیٛاہ پَزِ مےٚ مٔشراوُن۔ Who appears quite pretty and in, sorry, when her eyes fall on a little girl. اس کے بعد اس کی نظر ایک لٹل گرل پہ، ایک چھوٹی سی پیاری سی بچی پہ پڑی، who appears quite pretty and innocent، بالکل معصوم پیاری سی بچی۔ The little girl is lighting new lamps with the one that is alight in her hand. یُس یہِ معصوٗم بچی أمِس نظرِ گٔے، أمِس وٕچھ أمۍ اَتھَس کٮ۪تھ اَکھ شمع اَکھ دَزان تہٕ أمۍ شمع سۭتۍ یہِ باقٕے کینٛہہ شمع تہِ روشن کران۔ تہٕ وِنٛڈ چھُ بیٚیہِ أمِس کُن مُخاطب گژھان، "Who are you, my dear? ژٕ کُس سا؟" لِٹل گرل وَنان، "I am the life of this creation." بہٕ ہسا چھُس ییٚمہِ کرٛیشنٕچ لایف۔ ٹھیٖک ہے؟ بہٕ ہسا چھُس یِم، ٹھیٖک ہے؟ وِنٛڈ چھُ وَنان أمِس، "What are you doing? ژٕ کیٛاہ کران؟" لِٹل گرل چھِ أمِس جواب دِوان، "I am only lighting these new lamps with the lamp that is alight." بہٕ چھُسکھ یِم کینٛہہ لمپ، نٔے نٔے لمپ زالان اَمے لمپ سۭتۍ یُس آلریڈی روشن چھُ گوٚمُت، ییٚمہِ سۭتۍ چھُس بہٕ باقٕے یِم روشن۔ The wind and these behind، یِم پتھ کُن روزان چھِ، یِم کیٛاہ چھِ کران؟ You have left some lamps unlighted. کینٛہہ ترٛاوان چھَکھ ژٕ پَتھ یِتھَے کٔنۍ دَزوَن وَرٲے۔ The little girl, those lamps have no oil in them. یِمَن منٛز چھُنہٕ سُہ چاہت کینٛہہ، سُہ ڈِزایَر کینٛہہ۔ There is no point in lighting them now. اب ان کو جلانے کا کوئی مقصد نہیں ہے۔ Those who are yearning to awake, those who are yearning to awake, جو چاہتے ہیں، جن کو جاگنے کی، جن کو آگے بڑھنے کی تڑپ ہوتی ہے، those who are waiting to be lighted, جو انتظار میں بیٹھے ہیں کہ ہم تک بھی کوئی پہنچے اور ہمیں بھی روشن کیا جائے، I am lighting only those, انہی کو میں روشنی دے رہی ہوں۔ I am lighting only those. I love this play of life. یہ جو زندگی کا جو یہ کھیل ہے، میں اس کو بہت پسند کرتی ہوں۔ ٹھیک ہے سر، بچو، تو یہ اب جو سفر تھا اس ونڈ کا، کہ کن چیزوں سے اس کا سامنا ہوا اور کیا کیا جواب اس نے حاصل کیا، آخر پہ یہ متاثر ہوتی ہے اس پیاری سی بچی، اس لٹل گرل کی، اس کی جو لڑکی جو ہوتی ہے، یہ بچی جو اس کو یہ جواب دیتی ہے کہ میں ان کینڈلز کو روشن کر رہی ہوں جن کو روشنی کی ضرورت ہے۔ اصل جو اس کا جو مین جو کرکس ہے یا جو تھیم ہے اس سٹوری کا، اس بیوٹیفل سٹوری کا، وہ ہے جینیروسٹی۔ جینیروسٹی یعنی کہ سخاوت، sharing of knowledge and spreading of happiness, taking and giving. یہ اس کا تھیم ہے۔ In a very inspiring tone, this lesson creates hope and inspires to share knowledge and enlightenment. یہ اس کا تھیم ہے۔ It says that we should keep doing the good for others. دوسروں کے لیے اچھا کرنا، ان تک اچھائی کو پہنچانا، ان تک وہ نالج، وہ علم پہنچانا۔ And we need to share knowledge only with those who are in need of this. جن کو ڈیزائر ہوتی ہے، جو روشن خیال ہوتے ہیں، ان کو انلائٹمنٹ، یعنی کہ ان تک یہ نالج پہنچانی ہے، ان کو انلائٹمنٹ کرنا ہے، ان کے اس خیال کو اور زیادہ روشنی دینی ہے۔ تاکہ وہ اپنے مقصد میں کامیاب ہو جائیں۔ اور جو بیٹھے ہیں اگنور کیے ہوئے، ان کو رہنے دو، ان کو ان چیزوں کی ضرورت نہیں ہے۔ تو who want to live as ignorant should be ignored. تو یہ جو بہت ہی خوبصورت سٹوری ہم نے پڑھی، جس میں آپ نے دیکھا کہ کس طرح ونڈ نے مختلف چیزوں سے ملاقات کر کے ان سے زندگی کے بارے میں سوال کیا، اور آخر پہ ایک لٹل گرل کے جواب سے ونڈ متاثر ہوئی، تو وہ اس کے ساتھ پھر گھل مل گئی اس لٹل گرل کے ساتھ۔ ٹھیک ہے پیارے بچو، تو اب اس ٹاپک کے جو باقی جو کوسچن وغیرہ ہے، وہ انشاءاللہ ہم کل آپ تک پہنچائیں گے۔ تب تک کے لیے دیجیے ہمیں اجازت۔ اللہ حافظ۔ Thank you.